السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ تہٕ آز چھُ مےٚ بَناوُن، یُس زَن تۄہہِ مےٚ ووٚنوُ پٔتمِس ولاگَس منٛز، پٔتمِس ویٖڈیوَس منٛز ووٚنوُ مےٚ، بہٕ ہاوہو تۄہہِ بہٕ کُس گرم مصالہٕ چھَس سِنِس منٛز استعمال کَران، یُس بہٕ گَرے چھَس بَناوان۔ تہٕ ییٚتٮ۪ن چھِ مےٚ گرم مصالہٕ نِمٕتۍ ثوبوٗت، یَتھ منٛز بٕڈٕ ٲلہٕ چھِ یِوان، دالچیٖن چھِ یِوان، ثوبوٗت بٲدیان چھُ یِوان، شونٛٹھ گنٛڈرِ چھِ یِوان، مرٕژ تہٕ رۄنٛگ چھُ یِوان، تہٕ بیٚیہِ چھِ سبٕز ٲلہٕ۔ ییٚتٮ۪ن اوس نہٕ مےٚ ثوبوٗت زیُر ایویلیبٕل کِہیٖنۍ، سُہ گوٚو، کوٚر مےٚ سِکِپ۔ ییٚلہِ مےٚ ثوبوٗت زیُر بَنہِ، پَتہٕ بَناوٕ بہٕ تَتھ تہِ پوڈَر تہٕ پَتہٕ کَرٕ سُہ یَتھ سۭتۍ مِکٕس۔ ییٚتٮ۪ن نیوٗ مےٚ سورُے مصالہٕ منٛز اوٚڑ اوٚڑ بوٚک، یہِ وٕچھِو تُہۍ، اوٚڑ اوٚڑ رَژھ۔ یِم ترٛاوَکھ بہٕ سٲری مِکسَر گرٛاینڈرَس منٛز۔ تہٕ یِمَن بَناوو أسۍ پاوڈَر۔ تہٕ ییٚتٮ۪ن نیوٗ مےٚ، وارٕ وارٕ کَرو أسۍ سٲرسٕے یِتھَے پٲٹھۍ پاوڈَر۔ یہِ وٕچھِو تُہۍ، بہٕ ہاوہو تۄہہِ پوڈَر کَمہِ آیہِ گوٚژھ آسُن۔ ییٚتٮ۪ن کَرو أسۍ چَک، یہِ مصالہٕ کیُتھ چھُ بَنیومُت۔ یہِ وٕچھِو تُہۍ، ییٚتٮ۪ن چھِ وٕنہِ یہِ سُہ تھوڑا باریٖک باریٖک چھُ ہیوٗ، یُس سُہ دٮ۪ل چھُ تِمَن، یہِ وٕچھِو، یہِ کیُتھُے چھُ یہِ وٕنہِ، کھُردُرا ٹایپَس پٮ۪ٹھ چھُ یہِ وٕنہِ۔ تہٕ یَتھ دِمو بیٚیہِ زٕ گرٛینٛڈ، پَتہٕ ہاوہو بہٕ تۄہہِ یہِ کیُتھ گژھِ۔ تھاوو واپَس ٹھانٛڈ اَتھ تہٕ دِمو بیٚیہِ۔ اَکھ زٕ گرٛینٛڈ مۄکلٲے اَسہِ اَتھ دِتھ۔ یہِ وٕچھِو تُہۍ وۄنۍ، ماشاء اللہ، یہِ کیٛاہ گوٚو؟ یہِ وٕچھِو تُہۍ۔ وۄنۍ پھِرَن بہٕ یہِ أکِس پَلیٹَس پٮ۪ٹھ۔ یہِ چھُ واریاہ گرم آسان یہِ مصالہٕ گوٚمُت۔ یہِ پھِرہون پَلیٹَس أکِس منٛز۔ یِتھَے پٲٹھۍ کَرو أسۍ سارنٕے مصالَن گرٛینٛڈ۔ یہِ وٕچھِو، یہِ کیُتھ باریٖک گوٚو۔ واریاہ مُشُک چھُ اَتھ نیران، واریاہ، واریاہ اَصٕل۔ تہٕ ییٚتٮ۪ن نی مےٚ یہِ چھٲنۍ، ییٚتٮ۪ن ٲس مےٚ سِٹیٖلٕچ چھٲنۍ تہِ، مگر تَتھ ٲسۍ تھوڑا یِم زَدٕ چھِ آسان، تِم ٲسۍ تَتھ ویٚٹھۍ پَہمَتھ۔ تہٕ مےٚ ووٚن، نہ، تہِ گژھِ نہٕ جان کینٛہہ، اَسہِ چھُ اَصٕل فاین پاوڈَر ضوٚرَتھ اَمہِ مصالٕچ۔ تہٕ مےٚ نی ییٚتٮ۪ن یہِ پلاسٹِک چھٲنۍ، اَتھ چھِ آسان واریاہ، واریاہ زٲوِلۍ بٔرۍ۔ تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ۔ بہٕ ہاوہو تۄہہِ، یہِ چھانَن بہٕ۔ اَتھ یُس یہِ پٮ۪ٹھٕ کَنہِ نیرِ، اَتھ تہِ وَنہو بہٕ، اَتھ کیٛاہ کَرو أسۍ۔ یہِ چھُنہٕ آسان درٛٲیِتھ ژھٕنُن کینٛہہ۔ یہِ وٕچھِو تُہۍ، ویوٚٹھ ویوٚٹھ یُس تہِ آسہِ، ثوبوٗت مصالَن ہُنٛد یُس تہِ دٮ۪ل چھُ آسان، سُہ چھُ ہیوٚر کُنُے روزان۔ ییٚکیٛاہ یہِ وٕچھِو تُہۍ۔ ییٚتٮ۪ن ہاوہو بہٕ تۄہہِ آرام سان اَتھٕ سۭتۍ یہِ کیُتھ چھُ گژھان تہٕ اَتھ کیٛاہ کَرو۔ ییٚتٮ۪ن مۄکلو اَسہِ یہِ کٔرِتھ۔ ییٚکیٛاہ یہِ وٕچھِو تُہۍ۔ یہِ ترٛاوو أسۍ بیٚیہِ مِکسَرَس منٛز۔ یِتھَے پٲٹھۍ کَرو أسۍ کٲم، سورُے یُس یہِ مصالہٕ چھُ، سُہ تہِ چھانو أسۍ یِتھَے پٲٹھۍ۔ یہِ وٕچھِو، یہِ کیُتھ فاین پاوڈَر بَنیو۔ تہٕ آرام سان کٔرِتھ وارٕ وارٕ۔ زیادٕ تہِ چھُنہٕ اَسہِ نیُن کِہیٖنۍ، یہِ چھُ پَتہٕ یِوان پھٔہلنہٕ۔ ییٚتٮ۪ن چھُ مےٚ گۄڈٕ کَپُر ترٛوومُت، دٔج ترٛٲومٕژ گۄڈٕ تَلہٕ، تاکہِ اَسہِ گوٚژھ نہٕ تَلہٕ ژھۄٹھ تہِ پیوٚن زیادٕ کینٛہہ۔ پاوڈَر گٔے سٲنۍ اَصٕل پٲٹھۍ تیار۔ یہِ وٕچھِو تُہۍ، یہِ بَرو وۄنۍ أسۍ ڈَبَس منٛز۔ اِیر ٹایِٹ کَنٹینَر ہمیشہِ گوٚژھ، ییٚلہِ تہِ کانٛہہ گرم مصالہٕ آسہِ، مُشکہٕ دار مصالہٕ آسہِ، سُہ گوٚژھ ہمیشہِ اِیر ٹایِٹ کَنٹینَرَن منٛزٕے بَرُن، تاکہِ تَمیُک مُشُک گژھِ نہٕ نٮ۪بَر نیرُن کینٛہہ۔ ییٚلہِ اِیر ٹایِٹ کَنٹینَر چھُنہٕ آسان کِہیٖنۍ، یِتھَے پٲٹھۍ چھُ اَسہِ آسان کانٛہہ گرم مصالہٕ تھوٚومُت، تَمیُک مُشُک یُس چھُ، سُہ چھُ نٮ۪بَر نیران تہٕ تَتھ چھُنہٕ پَتہٕ تیُتھ اَصٕل مُشُک آسان کینٛہہ، تہٕ سِنِس تہِ چھُنہٕ تیُتھ مَزٕ لَگان کینٛہہ۔ تہٕ یُس اَسہِ اَمیُک کھُردُرا یُس اَسہِ درٛاو، ویوٚٹھ ویوٚٹھ مصالہٕ یُس درٛاو، سُہ کوٚر اَسہِ بیٚیہِ یَتھ منٛز گرٛینٛڈ۔ تہٕ یہِ وٕچھِو، یَتھ منٛز چھِ پاوڈَر ڈَکنَس لاریمٕژ، یہِ تہِ دٔنۍ مےٚ اَتھ۔ تہٕ اَتھ تہِ بَناوو یِتھَے پٲٹھۍ چھٲنِتھ پاوڈَر۔ ماشاء اللہ، یہِ وٕچھِو، سون مصالہٕ گوٚو ییٚتٮ۪ن بِلکُل تیار۔ یہِ مصالہٕ پوشہِ لگ بگ 6-7 رٮ۪تَن آرام سان۔ یہِ چھُ آسان ہلکہٕ اَڑیُک اوٚڑ چمچہٕ ترٛاوُن، یہِ چھُ واریاہ تیز مصالہٕ گژھان۔ اَتھ چھُ وُنہِ اَسہِ زِرِ پاوڈَر ترٛاونَے، سۄ تہِ ترٛاوو أسۍ اَتھ۔ اُمید چھَم تۄہہِ آسیو أزِچ یہِ سٲنۍ ریسِپی ٹارِ کھٔژمٕژ۔ چَنلہِ پٮ۪ٹھ چھِو نٔے تہٕ چَنل کٔرۍزیو سَبسکرٛایب۔ مِلو بیٚیِس أکِس ویٖڈیوَس منٛز۔ بِہِو توٚتَن تام خۄدایَس حوالہٕ۔